السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم الله الرحمن الرحيم. وعن أبي مرثد الغنوي رضي الله تعالى عنه قال: سمعت رسول الله صلى الله عليه وسلم يقول: لا تصلوا إلى القبور ولا تجلسوا عليها. رواه مسلم. حضرت ابو مرثد غنوی رضی اللہ تعالیٰ عنہ چھُ فرماوان، مےٚ ہسا بوٗز ارشادِ مبارک نبی صلی اللہ علیہ وسلمس نِش، قبرٕ برونٛٹھ کنہِ تھٲیِتھ مہٕ پٔرِو نٮ۪ماز کینٛہہ، نہ مہٕ بِہِو قبرن پٮ۪ٹھ کینٛہہ۔ امہِ حدیث نِش چھِ یہِ کتھ ثٲبت سپدان، قبرن کُن رُخ کٔرِتھ أسۍ نٮ۪ماز ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ لیکن سانہِ کٔشیٖرِ اندر چھِ ونان، سٲنۍ بُزرگ چھِ پتہٕ چھِ قبرٕ یِمن تعمیٖر کران اور قبرن سۭتی چھِ یِوان مسجد تعمیٖر کرنہٕ، سانٮ۪ن بُزرگن ہٕنٛدۍ روح نِش گژھن فیض حٲصِل۔ حدیث پاکس منٛز چھِ آمٕژ سخت الفاظو سان ممٲنیت کرنہٕ کہِ قبرن کُن رُخ کٔرِتھ یا قبرن سجدٕ ترٛاونہٕ یا قبرن نالہٕ مٔتۍ کرنس ممٲنیت۔ فرمو کائنات چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کہِ ارشادِ نبوی چھُ، فرمو رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ کٔرِن یہوٗدٮ۪ن تہٕ نصرانٮ۪ن پٮ۪ٹھ لعنت، یِمو بنٲے پننٮ۪ن پیغمبرن ہٕنٛدٮ۪ن قبرن سجدٕ گاہ۔ یعنی یہِ چھِنہٕ قبرن پٮ۪ٹھ سجدٕ ترٛاوان۔ ییٚلہِ أسۍ ییٚتہِ چھِ وٕچھان، ییٚتہِ چھِ قبرن پٮ۪ٹھٕے سجدٕ تہِ کران، قبرن ہُنٛد اوس تھوڑا بہت کینٛہہ لحاظ کران، ییٚتہِ چھِ ہیٚرٕ پاین پٮ۪ٹھٕے لیوِتھ گژھان۔ اسلامن تہٕ شریعتن یتھ چیٖزس منع اوس کوٚرمُت، تِہنٛدۍ علماء سیدھے ان کو اجازت دیتے اس بات کے لیے۔ اس کی وجہ یہ ہے کہ ان کے دکانیں چلتی ہے۔ اگر وہ لوگوں کو اس سے ممانعت کریں گے تو ان کی دکانیں بند ہو جائے گی۔ وہ صحیح دین، صحیح نظام، صحیح اسلام کا طریقہ لوگوں تک نہیں پہنچاتے ہیں۔ وہ اس نظام کی طرف دعوت دیتے ہیں جو برہمنوں کی طریقہ ہے۔ وہ اس نظام کی طرف دعوت دیتے ہیں جو یہود اور نصرانوں کا طریقہ ہے۔ قرآن واضح الفاظ میں کہتا ہے، بسم اللہ الرحمن الرحیم، یا بنی لا تشرک باللہ ان الشرک لظلم عظیم۔ اے میرے بیٹے، اللہ کے ساتھ کسی کو شریک مت ٹھہراؤ، شریک سب سے بڑا ظلم ہے۔ اللہ تعالیٰ ہر گناہ کو معاف کرے گا، لیکن اللہ کے ساتھ کسی کو شریک کرنا یہ سب سے بڑا گناہ ہے جس کو اللہ معاف ہی نہیں کر سکتا ہے۔ وۄنۍ چھِ کٔشیٖرِ اندر بیٛاکھ رٮ۪واج اکھ، ہن قبرن چھِ سجدٕ کرنٕے، قبرٕ والٮ۪ن تہِ مطلبن چھِ یِم تِہنٛدٮ۪ن روحن تہِ تکلیٖف واتناوان۔ یِمو بِچاریو وَنیو، یہِ کوٚر آستان والے تی کٔرۍتو، یہِ نہٕ کوٚر آستان والے تہِ مت کٔرۍتو۔ وۄنۍ چھِ کُلٮ۪ن تانٮ۪ن ییٚتہِ دَچھِ گنٛڈان، اَتٮ۪تھ چھُ فلٲنۍ صٲب بیوٗٹھمُت، فِستٲنۍ صٲب بیوٗٹھمُت۔ تُہۍ وٕچھِو سٲنِس معاشرس اندر ییٚمہِ ساتن کُنہِ ساتن کانٛہہ ییٚمہِ دُنیا نیران، بُزرگ نیٖرِن، جوان نیٖرِن، خواتیٖن نیٖرِن، بچہِ نیٖرِن، پتہٕ یِم قبرٕ کھنن وٲلۍ چھِ آسان۔ حضوٗرو فرمو، پننٮ۪ن قبرٕ مہٕ بنٲیِکھ، مان ژٕ، ان کے ساتھ ٹیک لگا کر نہ بیٹھے۔ تٔکٮ۪ن ہِنٛدۍ پٲٹھۍ مہٕ بنٲیِکھ یِم کینٛہہ۔ یِم قبرٕ کھنن وٲلۍ چھِ آسان، تُہۍ وٕچھِو، امہِ پتہٕ چھِ دُنیٲوی تِم فحش کلام تہِ چھِ قبرٕ کھنن کران، ذِکر اذکار تہٕ پننِس، اسہِ آیو فرمُن قبرستانس منٛز أژِو، تُہۍ کٔرِو پنُن موت یاد۔ تُہۍ وٕچھِو، یِم سانہِ کھۄتہٕ برونٛہہ درٛاے، یِمن پٮ۪ٹھ یِم کیٛاہ کٔرِتھ درٛاے، یِمن سۭتۍ پیٚیِو تۄہہِ پنُن موت یاد، تُہۍ روٗزِو گۄناہ نِش دوٗر۔ مگر ہم قبرستان کے اندر بھی گناہ کرتے ہیں۔ امہِ پتہٕ یِم جنازٕ وٲلۍ جنازٕ پٔرِتھ چھِ یِوان، حضور صلی اللہ علیہ وسلم فرموو، امہِ حدیث منٛز چھِ نیران یہِ کہِ حضوٗرو فرموو، قبرٕ مہٕ بنٲیِکھ ٹیک لگا کے قبروں سے نہ بیٹھیے۔ ییٚلہِ نہٕ سٲنِس بُزرگس نوجوانس کُنے جایہِ جاے چھِ میلان، امہِ پتہٕ چھِ یہِ سیوٚدُے قبرِ پٮ۪ٹھ بیٚہوان۔ سُہ ٲسۍتن وقتُک ولی اللہ درٛامُت، یِم چھِس پیٚٹھۍ لتہٕ منٛڈا کٔرِتھ نیران۔ کیونکہ ہم موت سے دور ہوئے، موت سے غافل ہیں ہم، ہم موت کو بھلا چکے۔ اس کی وجہ ہم جانتے ہیں، اس کی وجہ کیا ہے؟ اس کی وجہ ہے تم علماء کو صاحب حق، جو حق پہ علماء، ان کو پہچان نہیں پاتے ہو۔ عالمِ سوء کا ساتھ آپ کا رابطہ ہے۔ تِمن علماء سۭتۍ چھُو تۄہہِ رٲبطہٕ، جو یہودی کے مشن کو آگے بڑھا رہے، جو نصرانی کے مشن کو آگے بڑھا، جو برہمنوں کے مشن کو آگے بڑھا۔ رسول اللہ صلی اللہ علیہ وسلم قبرستان میں جانے سے عورتوں کو ممانعت کیا۔ کوئی عالم آج جس کا دکان ان کی وجہ سے چل رہا ہے، کیا وہ ممانعت کر رہا ہے ان کو؟ ان کی دکانیں بند ہو جائیں گے، ان کے لوگ ان سے مخالف ہو جائیں گے۔ آخرکار جس کے لیے ہم کو مبعوث کیا گیا ہے، جو ذمہ داری ہم کو دی گئی ہے، ہم کو خالی نماز پڑھنا، روزہ رکھنا، زکوٰۃ دینا، حج کرنا، اتنا ہی کچھ نہیں کرنا ہے۔ یُس نظام رسول اللہ صلی اللہ علیہ وسلم مکس مدینس پٮ۪ٹھ قٲیِم کوٚر، حضرت عمر فاروقن 52,000 مربع کلومیٹرن افغانستانس تام یُس نظام قٲیِم کوٚر، کیا کس نبی کے انتظار میں ہو؟ کیا یہِ چھِنہ سٲری زانان کہِ نبی آخر الزمان حضرت محمد صلی اللہ علیہ وسلم چھِ خاتم النبی، اَمہِ پتہٕ یی نہٕ کٕہٕنۍ نبی، لا نبی بعدہ، اس کے بعد کوئی نبی نہیں آنے والا۔ یہ ذمہ داری کن کو ہے؟ صحابہ بھی اس دنیا سے چلے گئے، اولیاء بھی، تابعی بھی، تبع تابعی بھی، سب اس دنیا سے چلے گئے۔ ہمارے وہ اولیاء کرام بھی اس دنیا سے چلے گئے۔ اب تو یہ ذمہ داری ہماری ہے اس نظام کو قائم کرنے کے لیے۔ ہم علماء جو ہے وہ امت مسلمہ کو صحیح ٹریک پہ کھڑا کرے۔ اَسہِ اوس اللہ تبارک و تعالیٰ ہن تیُتھ طبیٖبن دیُتمُت، یِہِنٛدِ اَکہِ گولہِ سۭتۍ شفایاب گژھِ ہا یہِ اُمت۔ مگر یہ امت جعلی حکیموں کے پاس جا جا کے ان کی گولیاں، ان کی دوائی کھا کر اپنے موت کو خود دعوت دیتے ہیں، خودکشی کا سامان خود اپنے ہاتھوں سے خریدتے ہیں۔ کیا آج کمی ہے؟ حدیثوں کی کتابوں کی کمی ہے، قرآن کی کمی ہے، تفاسیر کی کمی ہے؟ آج امت اتنی الٹریٹ نہیں جتنی پہلے زمانے میں تھی۔ خود پڑھ سکتے ہیں یہ لوگ، خود تحقیق کر سکتے ہیں کیا صحیح ہے، کیا غلط ہے۔ اس امت کی عمر زیادہ سے 60، 65، 70 سال، اس سے زیادہ، ابھی 40 سال سے زیادہ عمر ہے نہیں اس امت کی۔ اس نظام کے لیے محنت کرو۔ اور مسلمس منٛز چھِ حدیث پاک، فرمو رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ تُہۍ کیا نہی عن المنکرٕچ کٲم کٔرِو، لُکھ بُرٲیو نِش دوٗر، یِمن نیکین ہُنٛد حُکم دِیِو نہٕ کینٛہہ، عنقریب آسہِ وقت، خۄدا کرِ تۄہہِ پٮ۪ٹھ عذاب نٲزِل، نہٕ خۄداے پتہٕ تُہُنٛد دُعا تہِ بوزِ نہٕ، کوئی سنوائی نہیں ہوگی۔ مسلم شریفس منٛز چھِ اکھ حدیث پاک، فرمو رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ مثال چھِ تٔمۍ سٕے شخص سٕنٛز پٲٹھۍ، ییٚمۍ بستی منٛز راتھ کیُتھ اندھیری منٛز نار چھُ زولمُت، پتہٕ چھِ یِم پمپوتٕرۍ کیٚمۍ ویٚمۍ یِوان، یِم چھِ نارس منٛز وۄٹہٕ لایان، یہِ شخص چھُ طاقتہٕ سان یِوان، ہٮ۪وان یِہُنٛد زُو بچاوُن نارس منٛز گژھنہٕ سۭتۍ۔ اور لیکن یِہُنٛد یہِ طاقت چھُنہٕ کامیاب گژھان یِمن رُکاونس منٛز کینٛہہ۔ میٲنۍ مثال چھِ أمۍ سٕے شخص سٕنٛدۍ پٲٹھۍ، بہٕ چھُس پننِس اُمتس کمرس تھپھ کٔرۍ کٔرۍ، رٔٹۍ رٔٹۍ انان کہ یِم مہٕ گٔژھِنۍ جہنمس کُن کینٛہہ، مگر یہ پھسل کے چلے جاتے ہیں، یہ پھر بھی کس میں گر پڑتے؟ جہنم میں گر پڑتے ہیں۔ چھِ یتھ اُمتٕچ اصل وجہ کیا ہے؟ ہمارے نوجوانوں کو، ہمارے بزرگوں کو، ہمارے ماں اور بہنوں کو اسلام کی صحیح ڈائریکشن نہیں ملتی ہے۔ سانیو بزرگو، سانیو جوانو، سانیو ماجو چھُ وٕنکیٚس عالمِ سون سۭتۍ پنُن رشتہٕ جوڑمُت۔ جو یہود اور نصاران اور کن ہندوؤں کے اشتہارات کو آگے بڑھا رہے ہیں، ان کے پروگراموں کو آگے چلا رہے ہیں۔ صوفِ پشمینہ پوش حالِ مست از شرابِ نغمۂ قوال۔ جتنا نقصان دین کو صوفیوں نے پہنچایا، اتنا نقصان اور کسی نے نہیں۔ ان صوفیوں سے دین کو نقصان پہنچا اور انہوں نے نقصان پہنچایا ہے۔ جس نظام کو قائم کرنے کے لیے ہمیں محنت کرنی تھی، اس نظام سے یہ صوفی ان لوگوں کو، امت مسلمہ کا دور کر رہے ہیں اور ان تک صحیح مشن اور صحیح تعلیم نہیں پہنچاتے اور صحیح حدیث کے مطابق ان کی تربیت، امت مسلمہ کی تربیت نہیں کی جاتی ہے۔ اس کے ذمہ دار علماء ہے، علماء حق نہیں ہے، علماء سوء، جن کے دکانیں چلتے ہیں، جن کے گھر چلتے ہیں، جن کے درسگاہیں چلتے ہیں۔ اگر یہ حق کی بات کہیں گے، صحیح بات کہیں گے، یہاں نظام مصطفیٰ قائم کرنا 60 سال کی زندگی گزارے کے بعد عالم کی زبان سے نکلتا نہیں ہے۔ ان کو معلوم ہے، اگر ہم کہیں گے قبروں پہ مت جائیے، قبروں کو سجدہ مت کریے، یہ ورثہ پرثہ آیا کہاں سے؟ یہود اور نصارانوں کا طریقہ ہے، یہ برہمنوں کا طریقہ ہے۔ فلانی صاحب کا دن منایا، ارے زندگی میں دیکھو ہم نے اسلام کے لیے کیا کیا۔ ہے سُہ گوٚو اسلام خٲطرٕ کٔرِتھ، تٔمۍ بنٲے ستھ پٔتۍ مسلمان۔ آپ نے کیا کیا؟ آپ نے ڈرامہ کیا، اور کیا کیا؟ آپ تو چھِو ناچ رقص کران تتہِ، تتہِ کیٛاہ چھُو بیٚیہِ تُہۍ کران؟ اس کے علاوہ کیا؟ یہِ ہُہ بِہارٕ پٮ۪ٹھ، ہُتہِ پٮ۪ٹھ چھِ یِوان مۄنٛجہِ وٲلۍ، حلوٕ وٲلۍ، تِم بے نمٲز ٲسۍتن، ہیٚنٛدۍ ٲسۍتن، نصرٲنۍ ٲسۍتن، خنزیٖر ماز کھٮ۪وان وٲلۍ ٲسۍتن، ہے وۄنۍ چھِ مۄنٛجہِ تہٕ پراٹھ کھیٚنۍ گژھنہِ، دَچھِ گنٛڈنہِ۔ کوئی بابا بچہ دینے والا نہیں، دینے والی ذات بس اللہ تعالیٰ کی ہے۔ اپنے آپ کو اما شکورا، جو اللہ تعالیٰ، اما کفورا۔ میں نے آپ کو دو راستے، ایک شکر کی راستہ، ایک شکر اور دوسرے کفر کی۔ اب تمہاری مرضی ہے، تم کس راستے پہ چلو گے۔ اکھ دِژمو صحیح وَتھ، بیٛاکھ چھِ غلط وَتھ، اَکھ چھِ کُفرٕچ وَتھ۔ تُہۍ گٔژھوا کُفرَس کُنَن کِنہٕ تُہۍ یِیِو صحیح وَتہِ کُنَن؟ تُہۍ دِیوا حق والٮ۪ن ساتھ یا تُہۍ دِیوا علماء سوءن ساتھ؟ تُہۍ کٔرِوا سُہ نظام قٲیِم کرنہٕ خٲطرٕ محنت یا تُہۍ کٔرِوا تِم کامہِ یِم کامہِ نہٕ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنامژٕ چھِ کینٛہہ، یِم وقتٕکۍ تِم علماء چھِ ہیٚچھناوان، یِمو سۭتۍ تِہِنٛدۍ دُکان چھِ چلان؟ نہ مہٕ بنٲیِکھ پنٕنۍ قبرٕ تٔکیہِ، نہ مہٕ کٔرِو قبرن سجدٕ، نہ مہٕ پٔرِو قبرن کُن نٮ۪ماز۔ یُس ساروی کھۄتہٕ معاشرس منٛز وٕنکٮ۪س اسلامس وٕنکٮ۪س اگر نۄقصان چھُنہ گژھان، سُہ نۄقصان چھُ یِہوٚے یُس یِمن ذہنس منٛز آو نہ برنہٕ۔ اگر یِمن ذہنس منٛز یہِ کتھ یی ہا برنہٕ کہِ اسہِ چھنہٕ أسۍ خٲلی نٮ۪مازے یوت پرنہٕ خٲطرٕ سوٗزمٕتۍ اللہ تعالیٰ ہن کینٛہہ۔ ہاں، نٮ۪ماز چھِ ضروٗری پرٕنۍ، لازمن پرٕنۍ، مگر نٮ۪ماز کے ساتھ سُہ چھُ اَسہِ مقصد اکھ، مِشن اکھ، تَتھ مِشنہٕ مُطابِق چھِ اَسہِ کٲم کَرٕنۍ۔ سُہ مِشن چھُ یہِ، اقامتِ دین چھُ قٲیِم کَرُن دُنیاہَس منٛز۔ اس کے لیے علماء بولتے ہی نہیں ہے، پتہ ہے، ہاں، موت سے ڈرتے ہیں یہ لوگ، معلوم ہے ان کو دکانیں بند ہو جائے گی۔ گنوا دی ہم نے اسلاف سے جو میراث پائی تھی، ثریا سے زمیں پہ آسمان نے دیا ہم کو مارا۔ یہِ اسلافو وراثت ترٛایے پتھ کُن، یہِ ہیٚچھنایو، سُہ ترٛوو اَسہِ پتھ کُن، سُہ مٔشروو اَسہِ۔ سٲنۍ دُعا کیٛاہ چھُنہٕ قبوٗل گژھان؟ سانہِ نٮ۪ماز کیٛازِ یِوان سانٮ۪ن بٕتھٮ۪ن لاینہٕ؟ وجہ؟ اس کی وجہ یہی ہے، ہم شرک پسند بن گئے، ہم بت پرست بن گئے۔ تِم چھِ تِم، ہم نعوذ باللہ من ذالک، اَسہِ بنٲے یِم بِچارٮ۪ن قبرن وۄنۍ بُت، أسۍ چھِ سجدٕ کران، ہُم چھِ بران تہٕ شام چھِ بدلہِ سجدٕ کران، أسۍ چھِ یِمن صحیح تعلیٖم اَسہِ تام واتنٲوٕکھ نہٕ کینٛہہ۔ یہِ چھِ دُکان۔ انشاءاللہ اگر موقعہٕ مِلیو، زندگٲنی دِژ اللہ تعالیٰ ہن، میں واضح بتاؤں گا یہ پالیسی کن کی ہے، کیوں صوفیت کی طرف لوگوں کو موڑا جاتا ہے، کیوں ان لوگوں پہ کوئی قدغن نہیں ہوتا ہے، کیوں یہ صحیح حق کی دعوت کیوں نہیں دیتے اور کیوں نظام مصطفیٰ کی بات نہیں کرتے۔ انشاءاللہ میں اس پہ ضرور اور ضرور ایک پروگرام بنا کے امت مسلمہ کو دوں گا۔ لیکن میری آپ سے یہ گزارش ہے، یہ حدیث میرے پاس امانت تھی جو میں نے آپ تک پہنچے، اب آپ کی ذمہ داری ہے آپ دوسروں تک پہنچائے اور کمنٹ کرنا اور شیئر کرنا نہ بھولیے۔ آپ کا خادم شوکت الاسلام فلاحی۔